دُنیاہَس بوزٕے ریکارڈ، مگر نیٹَس پٮ۪ٹھ چھُنہٕ تیُتھ ریکارڈ وۄنۍ آسان کینٛہہ۔ یہِ چھُ میون پَنُن ایکسپیٖریَنس۔ پٔتمہِ لَٹہِ بوزاوُے سکیٖنُن ریکارڈ، مےٚ اوس دۄہَس پَتہٕ وایبریشن۔ جمالَن دوٚپُے ییٚمِس بَس ژٕ اوس سُہ ریکارڈ بوزٕے، دِلَس چھُے گژھان مَخاے سوچ۔ سۄ تہِ بوزٕے گۄڈٕ، پَتہٕ کَرٕ یہِ کَتھ۔ ساجنا، ساجنا۔ اوہ، اوہ، مےٚ چھُ سیوٚد باسان، أمِس چھُ موہنی دھوکہٕ لوٚگمُت۔ پٔتمہِ لَٹہِ کوٚرُے نہٕ مےٚ پنٛنِس کَٹَس واریاہَس بُرُش، تٔمِس آسی أتی دَنٛد گٲمٕتۍ۔ ہو، مگر آواز چھِ أمِس پہاڑی سیٚدِ سیوٚد۔ ہو، مےٚ گٮ۪وناوٕے اَکھ ریکارڈ أمِس سۭتۍ، سُے چھُ بوزُن کیٛاہ؟ بوزٕے تیٚلہِ۔ 12 گز سُتھرو، 13 گز نارو، آیو مہرازو، آیو مہرازو۔ ہو، مےٚ چھُنہٕ آواز کِہیٖنۍ۔ تَوَے گٮ۪وناوٕے أمِس سۭتۍ۔ یُتھُے یہِ ریکارڈ گٮ۪وِ، مےٚ بوزناوِ زنانَس پنٛنِس۔ نارے اگر کٲنٛسہِ عذاب چھُ کَرُن، سُہ گژھِ أمِس نِش ہیٚچھُن۔ سیٖدھے موت، کورِ وَن ژٕ۔ پٮ۪ٹھٕ لَتہٕ مۄنٛڈ۔ ہتو میانہِ خۄدا صٲبا، گۄڈٕ سیٖدھے موت، پٮ۪ٹھٕ کٔری لَتہٕ مۄنٛڈ۔ ہو، سُے چھُنہٕ اِنسان کینٛہہ، سُے چھُ رانٛٹَس۔ اگر کٲنٛسہِ محلَس ساے آسہِ زالُن، یہِ گژھِ محلَس پٮ۪ٹھ پھِرناوُن۔ بومن چھُ أمۍ سیوٚد سرکٲری بورڈُک کزُل دیُتمُت۔ وَتہِ ییٚلہِ پَکان آسی، شیطانَس تہِ آسی ہے گژھان۔ اگر نہٕ شُر آسی بَتہٕ کھٮ۪وان، یہِ گژھِ ویٖڈیو کالہِ پٮ۪ٹھ اَنُن۔ ریتُک بَتہٕ کھیٚیہِ سُہ اَکی ساتہٕ۔ ییٚمہِ حِساب أمۍ سُنٛد حرکت چھُ، عنقریٖب چھُ یہِ ویٹرنری پٮ۪ٹھ نیُن۔